ما گژھِ؟ مےٚ چھُ خۄدایَن وٕنکیٚنَس تاوَن، یُتھ یہِ تاوَن زَن پیٚیہِ۔ خۄدکٔشی چھِنہٕ کینٛہہ، کَتھ پٮ۪ٹھ کَرے خۄدکٔشی؟ اَسہِ چھِ بَچہِ، گۄڈٕنیُک سوال چھُ، یہِ چھِ موٚزوٗر۔ یہِ اوس پٔرۍوُن بَچہِ، أمِس گٔے پرٛابلِم گَرِ، موج ژٔجِس، موج مَیَس۔ یِمو ترٛوو سکوٗل، یِم لٔگۍ موٚزوٗرۍ۔ موٚزوٗرۍ ترٛٲوِتھ سۭتۍ اوس یہِ ٹٮ۪نٛٹ کامہِ گژھان، ٹٮ۪نٛٹ کامہِ گژھان۔ آز اوس اوترٕ پٮ۪ٹھ گُڈاے گژھان، محنتی بَچہِ، محنتی بَچہِ۔ پَتہٕ گٔے کٲم، اوترٕ چھِ 3مہِ تٲریٖخ چھِ گٔمٕژ کٲم۔ میٛٲنۍ موج چھِ آنٛگنَس منٛز، یِمَن چھِ میٛٲنۍ موج واتان، یَنہٕ موج مَیہِ، میٛٲنۍ بَے کاکَنۍ بانہٕ شیران، بَتہٕ رَنان، چھَلان چھۄکان۔ یِمَن ٲس نہٕ باسان اَسہِ چھِ موج مٔمٕژ کِہیٖنۍ۔ یِم چھِ یتیٖم، یِم چھِ یتیٖم بے سہارٕ۔ میون پیٚتٕر تہِ پیوٚمُت، سُہ تہِ مطلب گوٚو ختم۔ یہِ پریشٲنی سۭتۍ ییٚلہِ نہٕ گَرَس منٛز تہِ روٗدُس کانٛہہ۔ ٲسِم بَے بارٕنۍ ترٛےٚ۔ ٲسِم بَے بارٕنۍ ترٛےٚ۔ ترٛیٚیِمہِ درٛاو یہِ، شاہِد صٲب درٛاو ترٛیٚیِمہِ۔ أمِس آو فون، گۄڈٕنیُکُے فون چھُ أمۍ سُنٛد یِتھ کٔنَتھ، فون چھُ یِتھ کٔنَتھ، "شاہِد، ژٕ وات دٔستی ورمُل، مےٚ چھُنہٕ فِنٛگر رَلان کِہیٖنۍ۔" أمِس چھِ کَسان کورِ سۭتۍ تہِ برٛیک اَپ گوٚمُت۔ أمِس چھُ کورِ فون دیُتمُت واپَس، أمۍ چھِ سِم پھٕٹرٲومٕژ، أمۍ چھُ فون تہِ پھٕٹروومُت۔ میٛانہِ بوبَن ووٚننَس، ووٚننَس، "گوٚبرا، کیٛازِ؟ ژٕ کیٛازِ گوٚمُت یِتھَے ہیوٗ؟" أمۍ ووٚنمُت گُلشَنَس، میٛانہِ بایہِ کاکَنۍ، "گُلشَنا، نٔظِر کیٛازِ یِتھَے ہیوٗ؟" دوٚپمَس، "خبر بوبا، أتھۍ پٮ۪ٹھ لوٚگ کَرنہِ اورٕ یورٕ، أتھۍ پٮ۪ٹھ لوٚگ کَرنہِ اورٕ یورٕ۔" ووٚنُس، "ژٕ وَنُس ٹھیٖک چھُکھا؟" ووٚنُس، "ٹھیٖک چھُکھا؟" ووٚنُس، "اَہَن بوبا، ٹھیٖک ہے۔" چھوٚلُن کَلہٕ، 3 گٲنٛٹہٕ لٔگۍ گۄڈٕ کنٛگوٗ والنَس سۭتۍ، 3 گٲنٛٹہٕ لٔگۍ گۄڈٕ پرٛٮ۪س کَرنَس سۭتۍ، پۄپھ لٔجا ناوَس، پۄپھ لٔجا ناوَس۔ درٛاو ووٚتھ، آو فون، فون کران کران کھوٚت ہیوٚر، فون تھوٚومُت ہیٚرِ چارجَس لٲگِتھ، بوبہٕ چھُراو أمۍ نیوٗ فون سۭتۍ۔ جان یہِ ووٚتھ یورٕ، جان کھوٚت اورٕ، بوٚڑ ہیوٗ بوے۔ أمِس سَمکھِ آ درٛامُت، ٹِکے ٹِکے کھوٚتمُت، وٲجمٕژ ہیٚرِ اَپَر۔ بوبہٕ ووٚنُس، "موج، تُہۍ کیٛاہ کوٚت گژھکھ؟" ووٚنُس، "بوبا، ورمُل تام چھَم کامہِ پیوٗنٛت۔" أسۍ چھِ یَژھان قٲتِل کٔڑِو نوٚن، سُسایڈ چھُنہٕ یہِ کِہیٖنۍ، یہِ کَتھ پٮ۪ٹھ کَرِ ہے؟ أمِس کُس پرٛابلِم اوس؟ یا مٔزوٗرۍ اوس کَران، یا رۄپیہِ 10 کَماوان اوس، یہِ اوسا خۄدا چھُ نوتوان، یہِ اوسا ژوٗر، یہِ قٲتلو وُچھ، قٲتلو سوٗنٛچ، ووٚنُکھ، یہِ کَرِ سون راز، یہِ کَرِ سون راز آوَٹ۔ پَتہٕ گٔے راتھ کٲم، کٔژِ بَجہِ اوٚنُکھ یہِ؟ یہِ چھُ اندازَن سحرَن اوٚنمُت، أمِس ٲس نہٕ رب تہِ لٲرِتھ کِہیٖنۍ، أمِس اوس نہٕ کِہیٖنۍ پرٛابلِم گٔمٕژ، أمِس ٲسٕکھ اِنٹرگیشَن کٔرمٕژ، خوٗن اوس تازٕ، أمِس ٲسٕکھ اِنٹرگیشَن کٔرمٕژ، أمِس ٲسٕکھ ژَم تُجمٕژ بٕتھِس، موج لٔجیا ناوَس، شاید رٲترا ناوَس، شاید۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔